آداب. بہٕ چھَس ڈالی تِکو آرول جے اینڈ کے ادبی مرکز بڈگام کٮ۪ن سارنٕے زے عزت ادیٖبن لِکھارٮ۪ن چھُ میون آداب نمسکار تہٕ عید مُبارک. تہٕ سارنٕے یِم مےٚ کٔشیٖرِ پَنٕنۍ بیٚنہِ بٲے لۄکٕٹۍ بٔڑۍ شُرۍ چھِ تِمن عید مُبارک. شالمٲرن گُل پھلن حظ شالمٲرن گُل پھلن حظ آبہٕ شارن جۄیہِ وسن حظ شالمٲرن گُل پھلن حظ آبہٕ شارن جۄیہِ وسن حظ دوٗرِ روٗزتھٕے شٲدۍ کران حظ روزدارن مُبارک میانٮ۪ن ٹاچھن مُبارک آداب.